اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس اَسہِ راتھ سبق نمبر 11 کلہن، ییٚمیُک عنوان کلہن چھُ، سُہ اوس تواریخ دان، اور تَمیُک پوٚر اَسہِ راتھ نٮ۪صف۔ سبق پوٚر اَسہِ اور نٮ۪صف چھُ آز بیٚیہِ اَسہِ پَرُن۔ تہٕ بہٕ پَرٕ، تُہۍ بوٗزِو، پَتہٕ تھٲیِو یاد تہِ۔ آز چھُ اَسہِ پَرُن راج ترنگنی۔ لفظُک معنی چھُ رازن ہُنٛد دٔریاو۔ یُس راج ترنگنی کِتاب کلہنن لیٖچھمٕژ چھِ، تَمیُک لفظی معنی ہسا چھُ رازن ہُنٛد دٔریاو، یعنی یِم زَن بادشاہ رازٕ ٲسۍ، تِہُنٛد اکھ بوٚڑ بار جماو، رازن ہُنٛد دربار۔ یِتھ کٔنۍ کانٛہہ دٔریاو پتھ کالہِ پٮ۪ٹھ از تام وسان آمُت چھُ، تِتھے کٔنۍ روٗدۍ مُختٔلِف رازٕ تہِ پتھ کالہِ پٮ۪ٹھ حکوٗمت کران۔ یعنی تمام دٔریاو یِم وٕنکیٚن تہِ چھِ وسان یا پرٛٮ۪تھ کالہِ پٮ۪ٹھ پٔتمہِ زمانہٕ پٮ۪ٹھ چلان، پکان چھِ، یِتھے پٲٹھۍ ہسا روٗدۍ یِم بادشاہ تہِ، رازٕ تہِ پتھ کالہِ پٮ۪ٹھ حکوٗمت کران۔ تَوَے تھوٚوُن اَتھ تواریٖخَس ناو راج ترنگنی۔ اَمی موٗجوٗب یِہوٚے بَنیو سبب، یِہوٚے بَنیو حقیٖقت کہِ أمۍ تھوٚو اَتھ ناو راج ترنگنی۔ مگر کلہنن چھِنہٕ عام لوٗکھ مٔشرٲومٕتۍ۔ اَتھ منٛز چھَنہٕ أمۍ بادشاہَن ہٕنٛز ذِکِر کٔرمٕژ کینٛہہ، اَتھ منٛز چھَنہٕ رازنٕے ہٕنٛز ذِکِر، بلکہِ عام لوٗکھ تہِ چھِ أمۍ اَتھ منٛز یاد تھٲومٕتۍ، تِم چھِنہٕ أمۍ مٔشرٲومٕتۍ کینٛہہ۔ تٔمۍ چھُ ہوومُت زِ جٲگیٖردار کِتھ پٲٹھۍ ٲسۍ لوٗکَن نٮ۪تھ ہٮ۪وان۔ یعنی تٔمۍ چھُ اَتھ کِتابہِ منٛز تھوٚومُت، یِم جٲگیٖردار کِتھ پٲٹھۍ ٲسۍ لوٗکَن واتناوان اِزا۔ بادشاہ ٲسۍ پانہٕ ؤنۍ لڑایہِ کران تہٕ جنگن منٛز ٲسۍ عام لوٗکھ مارٕ گژھان۔ یعنی تٔمۍ چھُ اَتھ کِتابہِ منٛز یہِ تہِ ووٚنمُت کہِ پرٛٲنۍ بادشاہ ٲسۍ پانہٕ ؤنۍ لڑایہِ کران تہٕ عام لوٗکھ ہسا ٲسۍ جنگن منٛز مارٕ گژھان۔ کلہن اوس پانہٕ برہمن خاندانُک۔ تہٕ یہِ اوس بوٚڑ خاندان، چھُ برہمن یِوان ماننہٕ ہِندوٗ متس منٛز۔ یہِ ہسا اوس پان برہمن خاندانس سۭتۍ تعلق تھاوان۔ سُہ اوس شِو مت مانان۔ اَتھ منٛز چھُ واریاہ مت، اکھ مت چھُ اَتھ منٛز شِو مت تہِ، یَتھ سۭتۍ سُہ مُنسلِک اوس۔ سُہ اوس بیٚین مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن سٮ۪ٹھاہ عزت کران۔ مگر باقٕے مذہب یِم تہِ ٲسۍ کٔشیٖرِ منٛز، تِمن تہِ اوس، تِہنٛدٮ۪ن مانن والٮ۪ن سۭتۍ اوس نہٕ سُہ زیادتی کران کینٛہہ، بلکہِ تِمن اوس سُہ عزت کران۔ تَس اوس نہٕ آلُژ پسنٛد، یعنی سُہ نہ سا اوس نہٕ، آلُژ اوس نہٕ تَس کینٛہہ۔ تہٕ تَوَے چھُن آلژھٮ۪ن ٹَسنہٕ کٔرمٕتۍ۔ تَوَے چھِ یِم زَن آلٕژ لُکھ ٲسۍ، تِمَن چھِ تٔمۍ کٔرمٕتۍ ٹَسنہٕ۔ تہٕ سُہ اوس تِمَن سرکٲرۍ مُلٲزِمَن تہِ خلاف، یِم رِشوت رَٹان ٲسۍ۔ کلہنَس اوس تِمَن مُلٲزِمَن خلاف، یِم تَمہِ زمانہٕ رِشوت ٲسۍ رَٹان۔ راج ترنگنی چھے بٔڑ کِتاب۔ یُس یہِ راج ترنگنی چھِ، یہِ چھِ بٔڑ کِتاب۔ اَتھ چھِ ٲٹھ باب، یعنی اَتھ چھِ ٲٹھ حِصہٕ، چھِ ٲٹھن حِصن منٛز تقسیٖم۔ ٲخری زٕ، یعنی سٔتِم تہٕ ٲٹھِم، چھِ ساروِیو کھۄتہٕ بٔڑۍ۔ یعنی یِم اَتھ ٲخری زٕ حِصہٕ چھِ، سٔتِم تہٕ ٲٹھِم، تِم چھِ ساروِیو کھۄتہٕ بٔڑۍ حِصہٕ اَتھ کِتابہِ۔ یِمن اندر چھُ کلہنن پننہِ وقتُک حال تفصیٖل سان لیوٗکھمُت۔ یعنی یِم ٲخری زٕ حِصہٕ چھِ، سٔتِم تہٕ ٲٹھِم، یِمن منٛز چھُ کلہنن پننہِ وقتُک حال زبردست زیٖٹھِس تفصیٖلس منٛز لیوٗکھمُت۔ اَتھ کِتابہِ چھُ انگریزی، اردوٗ، کٲشِر تہٕ بیٚین زبٲنۍ منٛز تہِ ترجمہٕ کرنہٕ آمُت۔ یہِ کِتاب تہِ چھِ دراصل سنسکرتس منٛز، مگر اَتھ کِتابہِ چھُ انگریزی پٲٹھۍ تہِ، اردوٗ پٲٹھۍ تہِ، کٲشِر پٲٹھۍ تہِ، بیٚین زبٲنۍ منٛز تہِ چھُ اَتھ کِتابہِ ترجمہٕ کرنہٕ آمُت۔ اور یِتھ پٲٹھۍ گوٚو یہِ آز یہِ سبق تہِ اَسہِ گوٚو، ییٚتی ووت یہِ اختتامس۔ تہٕ اِنشاء اللہ تعالیٰ وٕچھو أسۍ یَتھ برٛونٛہہ کُن، سوال تہِ پیٚن یَتھ کَرٕنۍ، تِم تہِ کَرو۔ آز گوٚو یُتُے، شُکریہ۔